قرآنِ مبارکٕچ آیتِ پاک کٔر مےٚ تلاوت۔ یہِ آیتِ مبارکہ، اَمِکۍ احکامات۔ اگرچہ نزولُک سبب اکھ خاص وجہ چھِ، مگر آیتِ مبارکہُک حکم چھُ بالکل عام۔ نزولُک سبب چھُ مالِ غنیمتٕچ تقسیٖم، ییٚمہِ کِس بارس منٛز پروردگارن فرموو، ٹاٹھۍ نبی صلی اللہ علیہ وسلم چھِ اکہِ ساتہٕ مال تقسیٖم فرماوان صحابہ کرام رضوان اللہ علیہم اجمعینن۔ پروردگار سٕنٛدِ طرفہٕ سپدیو حکم نٲزِل کہِ یہِ تۄہہِ، وما آتاکم الرسول فخذوہ، یہِ تۄہہِ خۄدایہِ سُنٛد رسول صلی اللہ علیہ وسلم دِیہِ، فخذوہ، اس کو پکڑ لو، سُہ تھٲیِو رٔٹِتھ۔ وما نہاکم، اور ییٚمہِ چیٖز نِش منع کرِ، وما نہاکم، ییٚمہِ چیٖز نِش منع کرِ خۄداے سُنٛد ٹوٹھ حبیب صلی اللہ علیہ وسلم، فانتہوا، تمہِ چیٖز نِش روٗزِو باز، تمہِ چیٖز نِش روٗزِو پتھ، تمہِ چیٖز نِش کٔرِو احتراز، تمہِ چیٖز نِش کٔرِو پرہیز۔ کمہِ چیٖز نِش؟ ییٚمہِ نِش منع فرماوِ حضرت جناب محمد عربی صلی اللہ علیہ وسلم۔ وۄنۍ چھِ مفسرین کرام اتھ پٮ۪ٹھ بحث و مباحثہ کران کہِ اگرچہ نزول سبب اکھ خاص واقعہ، اکھ خاص وجہ چھِ، مگر آیت مبارکُک حکم چھُ عام۔ امہِ حکمٕچ اکھ مثال چھِ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، طواف کران کران وُچھ یِمو شخصا اکھ کہِ أمۍ سٕنٛدِس جسمس پٮ۪ٹھ یُس احرام چھُ، سُہ احرام چھُ سُوِتھ، تتھ چھِ ٹیپ دِتھ تتھ احرامس۔ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان چھِ أمِس منع کہِ یہِ احرام، یہِ سُومُت احرام، یہِ سُومُت پلو، یہِ ٹیپ دِتھ یُس پلو چٲنِس جسمس پٮ۪ٹھ چھُ، یہِ چھُے نہٕ طوافس منٛز لاگُن جٲیز۔ أمۍ شخصن فرموو جواباً کہ اے عبداللہ بن مسعود، مجھے اس بارے میں قرآن کی کوئی دلیل دے دو۔ مےٚ دِ اتھ بارس منٛز قرآن مبارکٕچ کانٛہہ دلیل۔ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ کیا فرموو؟ وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ کہِ احادیث مبارکہن منٛز آیت چھِ یہِ دلیل، احادیث مبارکہن منٛز تہِ اور ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛز ذات اقدس تہِ چھِ پانہٕ اتھ چیٖزس گواہ کہِ طوافس منٛز یہِ سُومُت پلو لاگُن چھُنہٕ جٲیز۔ احرام کِتھ کٔنۍ چھِ گنٛڈان؟ یِم عمرہس گٔے، یِم حجاج کرام چھِ، سُہ چھُ ولنہٕ یِوان، سُہ چھُنہٕ لاگنہٕ یِوان۔ لاگنہٕ چھِ قمیٖض یِوان، لاگنہٕ چھُ پلو یِوان، احرام چھُ ولنہٕ یِوان۔ اس لیے چھُ احرام بغیر سلا ہونا، بغیر سلا کپڑا لگانا ہے۔ اگر سُومُت کپُر کٲنٛسہِ لوگ، سُومُت پلو کٲنٛسہِ لوگ، تٔمِس چھُ تتھ پٮ۪ٹھ پٮ۪وان جُرمان دم دیُن تتھ دورس منٛز، اگر کانٛہہ حجس گوٚمُت آسہِ۔ اس لیے چھُ ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛدۍ یِم فرامین چھِ، یِم احکامات چھِ، یِم اُمتس مشور چھِ، یۄس اُمتس رہنمائی رہبری چھِ، حضرت جناب محمد عربی صلی اللہ علیہ وسلمن ہٕنٛز، تتھ دِژ تقویت ییٚمۍ قرآن مبارکٕکۍ أمۍ حکمن، وما آتاکم الرسول فخذوہ۔ تۄہہِ یُس خۄداے سُنٛد ٹوٹھ نبی صلی اللہ علیہ وسلم یۄس چیٖز دِیہِ، یعنی یُس حکم دِیہِ، یُس مشور دِیہِ، یۄس رہنمٲیی دِیہِ، یۄس رہبری دِیہِ، تتھ رہبری پٮ۪ٹھ چھُو تۄہہِ لبیک کرُن۔ فخذوہ، کینٛہہ مفسرین چھِ فرماوان، فخذوہ مطلب گوٚو کہ اس کو دانتوں سے پکڑ لو، کبھی وہ تم سے چھوٹ نہ پائے، تمہاری زندگی سے نکل نہ جائے، تمہارے معاشرے اور تہذیب سے دور نہ ہو جائے۔ فخذوہ مطلب گوٚو نہٕ یہِ کینٛہہ کہِ یہِ تُل مےٚ اتھس منٛز کانٛہہ چیٖز، ییٚتہِ پٮ۪ٹھ تُلہٕ 1 کِلومیٖٹرس تام گژھٕ، پتہٕ دِمن سۄ دٔچھِنۍ کِنۍ دٲرِتھ یا دِمن سۄ کھووُر کِنۍ دٲرِتھ، سۄ چیٖز چھُنہٕ فخذوہ مطلب۔ فخذوہ مطلب چھُ پکڑ لیا تو پکڑ لیا، اب یہ ہاتھ سے چھوٹنی نہیں چاہیے، زندگی سے جانی نہیں چاہیے۔ زُو گٔژھِن، مگر ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہُنٛد یہِ فرمان گژھِ نہٕ زندگی نِش دوٗر گژھُن۔ ہاں، فخذوا مطلب گوٚو یہِ۔